بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ آز چھِ اَسہِ سون موضوع مےٚ تہِ توٚگ نہٕ کینٛہہ، اَمہِ کہِ سوالَن ہٕنٛدۍ جواب لیکھٕنۍ۔ سوال، محمد تِلوانۍ سُنٛد دانٛد بٔدرِ کِتھ پٲٹھۍ موٗد؟ دَپان، کِتھ پٲٹھۍ موٗد بٔدرِ دانٛد؟ محمد تِلوانۍ سُنٛد دانٛد بٔدرِ موٗد کھٮ۪نہٕ دادِ، تِکیٛازِ محمد تِلوانۍ سٕنٛدِ مرنہٕ پتہٕ ترٛوو نہٕ بٔدرِس کٲنٛسہِ أکۍ گاسہٕ بیترِ، بلکہِ ٲسِس محمد تِلوانِنۍ دوٗر دراز رِشتہٕ دار ہنٛگہٕ منٛگہٕ کہِ مٲلِک لاگنہٕ آمٕتۍ۔ تِم واتہٕ ہن نہٕ تس کِہیٖنۍ۔ محمد تِلوانۍ مرنہٕ پتہٕ کُس کُس رِشتہٕ دار آو حِصہٕ ژھارنہِ؟ محمد تِلوانۍ سٕنٛدِ مرنہٕ پتہٕ آیہِ محمد تِلوانیُن پۄپھتٕرِس بٲے سُنٛد ہیٚہَر مٲلۍ سٕنٛدِس ماستٕرِس بٲے سُنٛد زامتُر تہٕ محمد تِلوانِس بُڈِبب سٕنٛدِس بٲے سٕنٛدِس منٛگتہٕ أنۍمٕتِس رحمان ڈار سُنٛد نیٚچوۍ سُنٛد نیٚچوٗ حِصہٕ ژھارنہِ۔ سوال، یَتھ افسانَس کیٛازِ چھُ آمُت عنوان تھاونہٕ مےٚ تہِ توٚگ نہٕ کینٛہہ؟ یَتھ کیٛازِ چھُ آمُت یہِ عنوان تھاونہٕ مےٚ تہِ توٚگ نہٕ کِہیٖنۍ؟ جواب، محمد تِلوانیُن ٲشناوَن ہٕنٛز لالچہِ تہٕ خاص پرستی وٕچھِتھ چھُنہٕ رٲوِس تگان کینٛہہ تہِ وَنُن۔ اَوَے چھِ یَتھ افسانَس مےٚ تہِ توٚگ نہٕ کینٛہہ عنوان تھاونہٕ آمُت۔